پیارے بچو، السلام علیکم۔ Class 6th, subject Kashmiri. تہٕ آز چھُ اَسہِ پَرُن لیسن نمبر 9، یَتھ ناو چھُ پرٛونٛسہٕ پٮ۪ٹھ چِٹھۍ۔ لیسنَس چھُ ناو پرٛونٛسہٕ پٮ۪ٹھ چِٹھۍ۔ اَتھ منٛز وٕچھو أسۍ گۄڈٕ یِم نٔوۍ وٲڈ چھِ، سَرَے، دُپاسہِ، گُگوٗس، ڈَنٛجہِ، کۄچھ، نُنٛدٕ بون، ٲن گٲن، خۄد مۄختار تہٕ موسیٖقار۔ یہِ چھِ اَکھ چِٹھۍ یِوان لیکھنہٕ پرٛونٛسہٕ پٮ۪ٹھ۔ تہٕ اَتھ منٛز چھِ گۄڈٕنیتھٕے ہیڈِنٛگ، پرٛونٛس، 15 جوٗن 2005، ییٚمہِ دۄہ یہِ لیکھنہٕ آمٕژ چھِ، ڈیٹ۔ کَس چھِ آمٕژ لیکھنہٕ؟ ٹاٹھہِ پرویز صٲب، وۄمید چھم وارَے آسکھ۔ یعنی پرٛونٛسہٕ پٮ۪ٹھ چھِ یِوان لیکھنہٕ یہِ 15 جوٗن 2005 منٛز أکِس نفرَس، أکِس لٔڑکَس، یَس ناو چھُ پرویز احمد۔ تَوَے چھِ لیکھان ٹاٹھہِ۔ یِتھ کٔنۍ أسۍ چھِ وَنان ڈِیَر پرویز صاحب، پیارے پرویز صاحب، ٹاٹھہِ پرویز صٲب، مےٚ ہسا چھِ اُمید کہِ ژٕ آسکھ ٹھیٖک، ژٕ آسکھ وارٕ کارٕ۔ مزیٖد کیٛاہ چھُ اَتھ منٛز یِوان لیکھنہٕ؟ دَپان چھُس، مام ٹوٹھ بنیو تحصیٖلدار۔ مام ٹوٹھ ہسا بنیو تحصیٖلدار، یعنی تحصیٖلُک زیُٹھ۔ وُنہِ چھُ پرٛونٛس ڈیوٹی۔ سُہ ہسا بنیو تحصیٖلدار، وۄنۍ چھُس ڈیوٹی کَتہِ؟ پرٛونٛس۔ بہٕ چھُس تٔمۍ سٕے سۭتۍ یور آمُت۔ بہٕ ہسا چھُس تَوَے، بہٕ کَتہِ یِمہٕ ہا پرٛونٛس، بہٕ ہسا چھُس مام ٹوٹھسٕے سۭتۍ یور آمُت، یُس تحصیٖلدار بنیو۔ تٔمِس ٲس جلدی، بہٕ ہیوٚکسَے نہٕ اَوَے ژےٚ رۄخصت ہٮ۪تھ۔ تٔمِس ہسا ٲس واریاہ جلدی نیرنٕچ، تَوَے ہیوٚکسَے نہٕ بہٕ ژےٚ سَمکھِتھ کِہیٖنۍ، رۄخصت ہٮ۪تھ کِہیٖنۍ۔ مےٚ گٔے وٕنۍ یور آمتِس 3 ہفتہٕ۔ مےٚ ہسا گٔے آزٕ یور آمتِس کوٗتاہ ٹایم؟ 3 ہفتہٕ۔ مام ٹوٹھِس پیوٚو سرکٲری کامیو خٲطرٕ واریاہن جاین گژھُن، مےٚ اوس پکناوان سۭتۍ۔ دوٚپنَس، مام ٹوٹھِس ہسا پیوٚو سرکٲرۍ کامیو باپتھ واریاہن جاین گژھُن، واریاہ نَیَن نَیَن جاین گژھُن، تہٕ مےٚ ہسا اوس پانَس سۭتۍ تُلان سۭتۍ۔ تہٕ اَمہِ سۭتۍ ہسا آو مےٚ یِم نَیہِ نَیہِ جایہِ وٕچھنُک موقعہٕ۔ دَپان اوسُس، ژٕ تہِ گوٚژھکھ اَسہِ سۭتۍ آسُن۔ بہٕ ہسا اوسُس مِس کران ژٕ پرٛٮ۪تھ کُنہِ جایہِ، ییٚمہِ جایہِ بہٕ واتہٕ ہا، بہٕ اوسُس وَنان تَتہِ، ژٕ تہِ گوٚژھکھ مےٚ سۭتۍ آسُن۔ اچھا، توتہِ سوٗنٛچُم زِ یِم جایہِ مےٚ وٕچھ، تِمن مُتعلِق وَنہٕ ہَے ژےٚ تہِ کینٛژھا۔ توتہِ ہسا سوٗنٛچُم، مےٚ دوٚپ، نہ، یِم جایہِ مےٚ وٕچھ، چلو، اگر نہٕ ژٕ سۭتۍ اوسُکھ کینٛہہ، مگر توتہِ وَنَے تِمن جاین مُتعلِق کینٛژھا، تھوڑا بہت وَنَے ژےٚ تہِ تِمن جاین مُتعلِق۔ وٕنکٮ۪ن چھُس بہٕ پرٛونٛس سریہِ منٛز أکِس سرکٲرۍ مکانس منٛز۔ وٕنکٮ۪نس یِژ پٲرۍ ژےٚ بہٕ یہِ چِٹھۍ چھُسَے لیکھان، تِژ پٲرۍ ہسا چھُس بہٕ أتی پرٛونٛس أکِس سریہِ منٛز۔ اَتہِ ہسا چھُ اکھ سرکٲرۍ مکان، سرکٲرۍ کواٹر، أتھۍ منٛز چھُس بہٕ۔ مام ٹوٹھ درٛاو صُبحٲے دفتر تہٕ مےٚ ہیٚژ یہِ چِٹھۍ لیکھٕنۍ۔ مام ٹوٹھ ہسا درٛاو صُبحٲے دفتر تہٕ وۄنۍ اوسُس بہٕ فری، مےٚ ہیٚژ یہِ چِٹھۍ لیکھٕنۍ۔ یپٲرۍ یپٲرۍ أسۍ پھیٖرۍ، تپٲرۍ تپٲرۍ وٕچھ پہٲڑی علاقہٕ۔ یپٲرۍ یپٲرۍ ہسا أسۍ پھیٖرۍ، تپٲرۍ تپٲرۍ وٕچھ اَسہِ کٕم علاقہٕ؟ پہٲڑی علاقہٕ۔ یہِ چھُ جوٚمہِ پٮ۪ٹھ 200 کِلوٗمیٖٹر دوٗر۔ یُس ہسا پرٛونٛس چھُ، یہِ چھُ جوٚمہِ پٮ۪ٹھ 200 کِلوٗمیٖٹر دوٗر۔ مام ٹوٹھۍ ووٚن، پرٛونٛس چھُ سٮ۪ٹھاہ پرٛون علاقہٕ۔ مام ٹوٹھ ہسا اوس وَنان کہِ یُس یہِ پرٛونٛس چھُ، یہِ چھُ واریاہ پرٛون علاقہٕ۔ پتھ کالہِ اوس یہِ علاقہٕ اکھ الگ ریاست۔ یُس ہسا پٔتِم وقت اوس، تَمہِ دۄہ ہسا اوس یہِ علاقہٕ اکھ الگ ریاست۔ اَتہِ چھُ پرٛون قلعہٕ وُنہِ تہِ وٕچھُن لایق۔ یُس ہسا اَتہِ پرٛانہِ کالُک، پرٛانہِ وقتُک قلعہٕ اوس، سُہ ہسا چھُ وُنہِ تہِ وٕچھُن لایق۔ پرٛٲنۍ محل خان تہِ چھِ وُنہِ کم کاسہٕ ڈنٛجہِ۔ تہٕ تھوڑا بہت یِم ہسا پرٛٲنۍ محل خان چھِ، تِم تہِ ہسا چھِ تھوڑا تھوڑا وُنہِ موٗجوٗد۔ اَتہِ چھِ سڑکہِ دُپاسہِ لٲنن منٛز بٔڑۍ بٔڑۍ کُلۍ۔ یُس ہسا پرٛونٛس چھُ، اَتھ چھِ سڑکہِ دُپاسہِ لٲنن منٛز کُلۍ لٲگِتھ، دۄنوَے سایڈٕ چھِ سڑکن کُلۍ لٲگِتھ۔ مےٚ وٕچھ اَتہِ بے شُمار راتہٕ کرٛیٖل یِمن کُلٮ۪ن پٮ۪ٹھ گُگوٗس ترٛٲوِتھ۔ مےٚ ہسا وٕچھ واریاہ راتہٕ کرٛیٖل اَتہِ دۄنوَے سایڈٕ یِمن کُلٮ۪ن پٮ۪ٹھ کیٛاہ گُگوٗس ترٛٲوِتھ۔ گُگوٗس گوٚو، تِمو اوس پنُن پان الہُنٛد ترٛوومُت، الہُنٛد پنُن پان ترٛٲوِتھ ہسا وٕچھ مےٚ واریاہ راتہٕ کرٛیٖل۔ تہٕ مےٚ چھِ پوٗرٕ اُمید تۄہہِ آسیو یہِ سمجھ آمُت۔ تہٕ پگاہ پَرو أسۍ اِنشاء اللہ اَمیُک مزیٖد۔